اس کو۔ نہیں، نہیں، سر، خامخواہ پولیس اسٹیشن۔ ہیلو۔ ارے، ہماری گاڑی نکل جانے بھائی۔ سائیڈ آ جائے۔ ہاں، چل، کمرہ دیتا ہوں۔ وہ مرنے کے لیے تیار ہے، وہ مرنے کے لیے تیار ہے۔ اس کو لاؤ۔ آپ مرنے کے لیے ہے نا؟ پولیس والا آ گیا، پولیس والا آ گیا۔ آئے ادھر۔ پولیس کو آنے دو، آنے دو پولیس کو۔ کیوں ایسے؟ یہِ کُس گٲر گوٚو میانہِ خۄدایا، میانہِ خۄدایا، یہِ کُس گٲر گوٚو میانہِ خۄدایا۔ اگر مےٚ SSP، اگر مےٚ DSP، SSP، کُس بَلاے آسہِ، مےٚ نِیِن، مےٚ نِیِن اٮ۪رٮ۪سٹ کٔرِتھ، مےٚ شراب چوٚمُت۔ بوٗزمُت چھا؟ مےٚ چیوٚو شراب۔ بہٕ وَنے ژےٚ، بہٕ چھُس أکِس پُلیٖس والِس سۭتۍ، کورِ سۭتۍ لَو کران۔ اچھا۔ کیٛاہ چھُس کران؟ لَو۔ تٔمۍ ووٚن مےٚ، دوٚپُن، ژٕ چھُکھ مےٚ بیٚنہِ۔ دوٚپُن، ژٕ چھُکھ مےٚ بوے۔ دوٚپُن، ژٕ چھُکھ مےٚ بوے۔ بہٕ گوٚوُس گار کران، میانہِ خۄدایا۔ او گاسریا، ژٕ چھُکھ مےٚ وَنہِ، اگر بہٕ مارَتھ، یوٗرۍ، یوٗرۍ۔ بہٕ مارَتھ نہٕ کینٛہہ۔ ژٕ وَن مےٚ، یہِ کُس شراب گوٚو ییٚتہِ؟ آ، واریاہ، کٔشیٖرِ منٛز شراب چوٚمُت ییٚتہِ نا۔ ہتا مےٚ مٲرِو، ہتا مےٚ مٲرِو، مےٚ ژھٕنِو مٲرِتھ۔ اگرے شراب ییٚتہِ، اگرے شراب ثواب چھُ، گۄناہ چھُ، مےٚ ؤنِو، مےٚ ؤنِو، میانہِ خۄدایا۔